ژوٗر گوٚو بڑن بڑن، عربس منٛز چھُ نژان، عربہٕ چٮ۪ن گلین منٛز چھُ پھیران۔ اللہ اللہ، 53 ؤرین جناب محمد رسول اللہ۔ اتہِ چھِ خاتوٗن واریاہ، یِم دپان، أسی نتہٕ أسی کرہو نکاح کس سۭتۍ؟ نبی تاجدار علیہ السلام سۭتۍ۔ 25 وُہُر جوان۔ حسن کمہِ آیہِ، مےٚ کٔرۍ تعریف۔ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ یِوان اکہِ دۄہ، 14ہِم زوٗن چھِ تابان، اللہ اللہ، یُتھُے تاجدارس برونٛٹھ کنہِ ووت، امہِ پتہٕ یُتھُے نبی تاجدارس نِش بیوٗٹھ، اکھ نظر چھُ تراوان حضوٗرن ہٕنٛدِس والضحیٰ رویس، بیٛاکھ نظر چھُ تراوان آسمان چہِ زوٗنہِ۔ نبی تاجدار ووٚتھُس، میانہِ یارٕ، ژٕ کیٛاہ تراوان اکھ نظر مےٚ کُن، بیٛاکھ نظر آسمان چہِ زوٗنہِ؟ دَپان، محبوب میانہِ، زوٗن مے بہٕ چھُس وٕچھان، زیادٕ خوٗبصوٗرت چھا آسمانٕچ زوٗن کِنہٕ میٲنِس نبی تاجدار سُنٛد والضحیٰ روے؟ حضوٗر ووٚتھُس اورٕ واپس، اے ابو جابر، وۄنۍ وَن تا ژےٚ کیٛاہ آوٕے لبنہٕ؟ دَپان، محبوب میانہِ، زوٗنہِ منٛز آم داغ اَتھِ، مگر چون والضحیٰ روے آم اَمہِ کھۄتہٕ تہِ صاف اَتھِ۔ اے میانہِ محبوب، زوٗن وَندَے گاشن وَندَے، ژےٚ ہیوٗ خوٗبصوٗرت چھَنہٕ آسمانٕچ زوٗن تہِ کینٛہہ یا رسول اللہ۔ یُتھ اوس والضحیٰ روے جناب محمد رسول اللہ۔ عائشہ فرماوان، بہٕ چھَس ٹیپ دِوان، اچانک آو نبی تاجدار، مےٚ پیٚیہِ سٕژن پتھر، اتہِ چھُنہٕ گاش کینٛہہ۔ یہِ آم نبی تاجدار اندر ژاو، یۄس مےٚ سٕژن پتھر پیٚمٕژ ٲس، یہِ تہِ آم نبی پاک سٕنٛدِ نوٗران سۭتۍ لبنہٕ۔ یُتھ اوس حسن جناب محمد رسول اللہ۔ یِہوٚے چھُ مکچن گلین منٛز نیران، یِہوٚے چھُ مکچن گلین منٛز پھیران۔ اللہ اللہ، سارے خاتوٗن دپان، عربٕچہِ خاتوٗن، أسۍ کرو نکاح جناب محمد رسول اللہ، أسۍ کرو محمد بن عبداللہ سۭتۍ نکاح۔ مگر تاجدار علیہ الصلوۃ والسلام چھُنا کائناتُک سردار، چھُنا دُنیاہس پاک کرنہٕ آمُت، چھُنا دُنیہٕچ غلاظت دوٗر کرنہٕ آمُت، چھُنا شرک و کفر آمُت مٹاونہِ، چھُنا زندگی آمُت مۄنڈ خاتوٗنن دِنہِ۔ رضی اللہ تعالیٰ عنہ گوٚو کھڑا، تعریف لٲگِن کرٕنۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کیٛاہ ووٚنُن؟ وَأَحْسَنُ مِنْكَ لَمْ تَرَ قَطُّ عَيْنِي۔ اے میانہِ نبی علیہ الصلوۃ والسلام، میانیو چشمو چھُنہٕ وُنیُک تام ژےٚ ہیوٗ خوٗبصوٗرتٕے وُچھمُت کانٛہہ۔ وٕچھ تعریف کٔمِس کرن؟ أمِس جناب نبی تاجدار علیہ السلام۔ اے محبوب میانہِ زوٗن وَندَے، میانیو چشمو چھُنہٕ ژےٚ ہیوٗ خوٗبصوٗرتٕے وُچھمُت وُنیُک تام کانٛہہ، وٕچھان تہِ کتہِ یا رسول اللہ۔ وَأَجْمَلُ مِنْكَ لَمْ تَلِدِ النِّسَاءُ۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، بہٕ کتہِ حض وٕچھان وُنیُک تام ژےٚ ہیوٗ خوٗبصوٗرتا کانٛہہ؟ کیٛازِ وُنیُک تام اوس نہٕ کٲنٛسہِ ماجہِ ژےٚ ہیوٗ خوٗبصوٗرت زامتُے یا رسول اللہ۔ یعنی کٲنٛسہِ ماجہِ اوس نہٕ ژےٚ ہیوٗ خۄش شکیل تہٕ خوٗبصوٗرت زامتُے۔ اے نبی اللہ علیہ الصلوۃ والسلام، دوٚپنس، وۄنۍ کیٛاہ کوٚرنس؟ بیان کوٚرنس، عرض کوٚرنس، اتی ووٚننس، دوٚپنس، خُلِقْتَ مُبَرَّأً مِنْ كُلِّ عَيْبٍ۔ دوٚپنس، محبوب میانہِ زوٗن وَندَے، گاشس وَندَے، ییٚلہِ خۄداین ژٕ کائناتس اوٚننکھ تہٕ کائناتس سوٗزنکھ، میانہِ محبوب، ژےٚ نہ حض تھوٚونَے نہٕ کانٛہہ عٲبٕے۔ ژےٚ تھوٚونَے نہٕ۔ اَن پڑھ آسُن کیٛاہ چھُ؟ عٲب۔ اَن پڑھ چھُنہٕ حض عٲب؟ یُس وۄنۍ نبی تاجدار اوس اَن پڑھ تہٕ پَیی ٲسٕس نہٕ۔ وۄنۍ یہِ چھا صحابیَس گژھان خلاف؟ یہِ چھُنہ صحابس دپان، صحابی دپان، میانہِ نبی علیہ السلام، ژٕ سوٗزُکھ خۄداین، مگر عٲب تھوٚونَے نہٕ کینٛہہ، بے عٲب سوٗزنکھ کائناتس۔ گویا اگر کانٛہہ اَن پڑھ انسان آسہِ، یہِ دپان، واے، مےٚ چھُ بوٚڑ عٲب، بہٕ چھُس اَن پڑھ۔ گوٚو تاجدار چھُنہٕ اَن پڑھ، میون نبی علیہ السلام چھُنہٕ اَن پڑھ کینٛہہ۔ یُتھ نہٕ اَن پڑھ زانہن جناب محمد رسول اللہ، أمِس چھُ پروردگار عالمیٖنن سُہ علم دیُتمُت، وَعَلَّمَكَ مَا لَمْ تَكُنْ تَعْلَمْ۔ اے میانہِ نبی، ژےٚ دیُتمے سُہ علم، یُس علم نہٕ ژٕ زانٲنی اوسُکھ، ییٚمہِ علمٕچ نہٕ ژےٚ خبرٕے ٲسٕے۔ توے آے اوٗنٹ جناب نبی تاجدار علیہ الصلوۃ والسلامس نِش۔ حضور علیہ السلامس نِش آو دوان دوان یہِ اوٗنٹ۔ امی دوٚپنس، تاجدار، سایڈس روٗزِو حض یا رسول اللہ۔ اوٗنٹ حض چھُ دیوانہٕ گوٚمُت، اوٗنٹ حض چھُ پاگل گوٚمُت۔ یہِ حض دی ٹھۄل یا رسول اللہ، یہِ حض دی لتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنکھ، تلہ بہٕ تہِ وٕچھِ ہا کٔمِس اوٗنٹس منٛز چھُ دٮ۪ماغ گوٚمُت خراب۔ منٛز سڑکہِ روٗز جناب محمد رسول اللہ۔ اور ییٚلہِ اوٗنٹ آو، نظر پیٚیس تاجدارس کُن، یکدم ترٛووُن پنُن سر نبی تاجدار سٕنٛدٮ۪ن پاین تل کنہِ۔ اللہ اللہ۔ دوٚپُن، ہتا نۄمے دپان ژٕ چھُکھ پاگل، نۄمے دپان ژٕ چھُکھ باورٕ، نۄمے دپان ژٕ چھُکھ دیوان۔ دوٚپُن، میانہِ نبی، زُو ووٚنمے حض یا رسول اللہ، بہٕ نہ حض چھُسے نہٕ دیوان یا رسول اللہ، بہٕ نہ حض چھُسے نہٕ پاگل یا رسول اللہ۔ دوٚپنس، دلیل ونتا، وجہ ونتا، کیٛاہ دلیل؟ دوٚپنس، محبوب میانہِ، مٲلِک حض چھُم دۄہس کٲم کرناوان، مگر شامس چھُم نہٕ کھٮ۪ن برابر دِوان کینٛہہ۔ صُبحس نہ حض چھُس ہٮ۪کان پٔکِتھ یا رسول اللہ۔ یہِ حض چھُ مےٚ پٔتمٮ۪ن نیٚٹٮ۪ن سۭتۍ نیزٕ لاگان، تِم چھِ مےٚ برٛونٛہمٮ۪ن نیٚٹٮ۪ن سۭتۍ لگان، تِمو نیزو سۭتۍ چھُسے بہٕ پکان یا رسول اللہ۔ میون کر حض چارٕ میانہِ نبی، مےٚ ہٮ۪تھ حض مٔلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ تاجدارس نِش ییٚلہِ أمۍ سُنٛد مٲلِک آو، دوٚپُن، میانہِ نبی، یہِ ترٛاوتن یَلہٕ، یہِ چھُ دیوان۔ دوٚپنس، نہ، نہ، دیوان چھُنہٕ، أمۍ کٔر نہٕ مےٚ چٲنۍ شکایت۔ ژٕ ہا چھان یہِ دۄہس کٲم کرناوان، مگر شامس چھاس نہٕ غذا برابر دِوان کینٛہہ۔ أمۍ ہیٚژ معٲفی، دوٚپنس، یا رسول اللہ، برحق حض چھُے میانہِ نبی علیہ الصلوۃ والسلام، أزکہِ بعد نہ حض دِمے نہٕ شکایت کرنُک موقعہٕ یا رسول اللہ، شکایت گژھنُک موقعہٕ یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ بے زبانن ہٕنٛز بوٗلۍ تہِ بوزان محمد رسول اللہ۔ جانورن ہُنٛد گفتار بوزان جناب حضرت رسول تاجدار۔ حضرت حسان چھُس کران تعریف، دپان، میانہِ محبوب علیہ الصلوۃ والسلام، خلقت مبرأ من کل عیب۔ ژٕ سوٗزُکھ خداین مگر ہر کُنہِ عٲبہٕ نِش تھوونکھ۔ توے ووٚن شٲعرن، بھی ٹھیک جسمِ پاک سے ہرگز ذبابِ نازنین لگہِ نَے ژےٚ پایَن مٔنٛزۍ بدل خوٗنہِ جگر میون۔ دوٚپنَس، بیٖٹھی نہٕ جسمِ پاکسٕے ہرگز ذباب، ونان مچھِ۔ کٔمِس؟ دپان مٔچھ چھنہٕ بیٖٹھمٕژٕے رسول تاجدار سٕنٛدِس وجوٗدِ مُبارکس پٮ۪ٹھ۔ کیازِ مچھِ ہٕنٛز خصلت چھِ، یہِ چھِ پٮ۪وان ناپاک چیٖزن پٮ۪ٹھ، یہِ چھِ پٮ۪وان گنٛدٕ چیٖزن پٮ۪ٹھ۔ أمِس مچھِ آو آرڈر کڑنہٕ، یُتھ نہٕ ٹچ کرکھ جناب رسول تاجدار۔ ژٕ جسمِ اطہر کمہِ آیہِ چھُ بنوومُت خداین؟ حضرت حسان ووٚتھُس، محبوب میانہِ زوٗن میل، ژٕ سوٗزُکھ خداین مگر ہر کُنہِ عٲبہٕ نِش۔ عٲب تھوٚونَے نہٕ کینٛہہ، کمی تھوٚونَے نہٕ کینٛہہ، خٲمی تھوٚونَے نہٕ کینٛہہ، بلکہِ کیٛاہ ووٚننَس؟ کأنک قد خلقت کما تشاء۔ اے میانہِ محبوب علیہ السلام، بلکہِ بنوونکھ پروردگارن تمہِ آیہِ، زن تہِ چھُکھ اوسمُت تٔمِس یورے ونان، مےٚ کمہِ آیہِ بناو، تہٕ تٔمۍ بنوونکھ۔ زن تہِ چھُکھ اوسمُت تمہِ ساتن رۄبس سۭتۍ کلام کران، زن تہِ چھُکھ اوسمُت تٔمِس یورے ونان، میانہِ رۄبہٕ ییٚمہِ آیہِ بناوُم تہٕ سُہ چھُے اوسمُت بناوان، میانہِ خدایہِ یِتھ پٲٹھۍ بناوُم تہٕ سُہ چھُے اوسمُت بناوان۔ یعنی کانٛہہ کمی تھٲونَے نہٕ، خٲمی تھٲونَے نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ عربٕچہِ خاتوٗن گٔے دیوان۔ عربٕچہِ خاتوٗن گٔے دیوان حُسن وٕچھِتھ جناب محمد۔ ہتا یوسف علیہ الصلوۃ والسلام سُنٛد حسن۔ حضرت عائشہ صدیقہ رضی اللہ عنہا آیہِ اکہِ دۄہ در خدمت جناب محمد رسول اللہ۔ دپان، میانہِ نبی علیہ السلام، مصر چو خاتوٗنو ژٔٹۍ یوسف علیہ السلام سُنٛد حسن وٕچھِتھ پننہِ اونٛگجہِ قطرایک ژوٗنٛٹھیو بدلہٕ پننہِ اونٛگجہِ۔ مگر تاجدار حضرت یوسف علیہ السلامس میوٗل حسن چانہِ خٲرات، یعنی چانہِ حسن پٮ۪ٹھ۔ مگر تاجدار علیہ السلام، عربٕکۍ لُکھ کیازِ چھِنہٕ ژےٚ وٕچھِتھ پنٕنۍ یِم کلہٕ ژھٕنان کترٲوِتھ؟ اللہ، امام احمد رضا خان فاضل بریلوی علیہ رحمہ، حسن یوسف پہ کٹی مصر میں انگشت زناں، حسن یوسف پہ کٹی مصر میں انگشت زناں، سر کٹاتے ہیں مردان عرب تیرے نام پر یا رسول اللہ۔ دوٚپُن، مصرچو خاتوٗنو وُچھ حضرت یوسف علیہ السلام سُنٛد حسن، تِمو ژھٕنۍ پننہِ اونٛگجہِ کترٲوِتھ، مگر میٲنِس نبی علیہ السلام سٕنٛز شان چھِ یہِ، تتہِ چھُنہٕ حسن مُجرٕ۔ میانہِ جوانا، حسنٕچ چھنہٕ تتہِ کتھے، میانہِ جوانا، حسنٕچ چھنہٕ تتہِ کتھے۔ تیٚلہِ کیٛاہ حض میانہِ امامہٕ؟ دوٚپُن، تتہِ حض چھُ نبی پاکن ہُنٛد نامہِ پاک یِوان بوزنہٕ، عربٕکۍ لُکھ چھِ حضوٗرن ہُنٛد ناو بوزان، عاشقِ نبی چھُ نبی تاجدارن ہُنٛد ناو بوزان۔ ہُہ چھُ حسن وُچھِتھ اونٛگجہِ کتراوان، یہِ چھُ ناو بوٗزِتھ کلے ژھٕنان ژٔٹِتھ۔ یہِ چھِ تاجدار سٕنٛز، حضور علیہ الصلوۃ والسلامن ہٕنٛز عظمت تہٕ شان۔ یِمو وُچھ حسن، یِم چھِ بوزان ناو، یِمن چھُنہٕ برداشت گژھان ناو بوٗزِتھ۔ ہُم چھِ یوسف علیہ السلام سُنٛد حسن وُچھِتھ ژھٕنان اونٛگجہِ کترٲوِتھ۔ نبی سُنٛد دیوان چھُ ناو بوٗزِتھ ژھٕنان حضوٗرن ہٕنٛدِ باپتھ پنُن سر کترٲوِتھ۔ وقتہٕ کیو جوانو، وقتہٕ کیو میانیو بزرگو، حضور گوٚو بڑن بڑن، عربس منٛز چھُ نژان، عربہٕ چٮ۪ن گلین منٛز چھُ پھیران۔ اللہ اللہ، 53 ؤرین جناب محمد رسول اللہ۔ اتہِ چھِ خاتوٗن واریاہ، یِم دپان، أسی نتہٕ أسی کرہاو نکاح کس سۭتۍ؟ نبی تاجدار علیہ السلامس سۭتۍ۔ 25 وُہُر جوان۔ حسن کمہِ آیہِ؟ مےٚ کٔرۍ تعریف۔ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ یِوان اکہِ دۄہ، 14ہِم زوٗن چھِ تابان، اللہ اللہ، یُتھُے تاجدارس برونٛٹھ کنہِ ووت، امہِ پتہٕ یُتھُے نبی تاجدارس نِش بیوٗٹھ، اکھ نظر چھُ تراوان حضوٗرن ہٕنٛدِس والضحیٰ رویس، بیٛاکھ نظر چھُ تراوان آسمان چہِ زوٗنہِ۔ نبی تاجدار ووٚتھُس، میانہِ یارٕ، ژٕ کیٛاہ تراوان اکھ نظر مےٚ کُن، بیٛاکھ نظر آسمان چہِ زوٗنہِ؟ دپان، محبوب میانہِ، زوٗن مے بہٕ چھُس وٕچھان، زیادٕ خوٗبصوٗرت چھا آسمانٕچ زوٗن کِنہٕ میٲنِس نبی تاجدار سُنٛد والضحیٰ روے؟ حضور ووٚتھُس اورٕ واپس، اے ابو جابر، وۄنۍ وَنتا ژےٚ کیٛاہ آوٕے لبنہٕ؟ دپان، محبوب میانہِ، زوٗنہِ منٛز آم داغ اَتھِ، مگر چون والضحیٰ روے آم امہِ کھۄتہٕ تہِ صاف اَتھِ۔ اے میانہِ محبوب، زوٗن وندے، گاشن وندے، ژےٚ ہیوٗ خوٗبصوٗرت چھنہٕ آسمانٕچ زوٗن تہِ کینٛہہ یا رسول اللہ۔ یُتھ اوس والضحیٰ روے جناب محمد رسول اللہ۔ عائشہ فرماوان، بہٕ چھَس ٹیپ دِوان، اچانک آو نبی تاجدار، مےٚ پیٚیہِ سٕژن پتھر، اتہِ چھُنہٕ گاش کینٛہہ۔ یہِ آم نبی تاجدار اندر ژاو، یۄس مےٚ سٕژن پتھر پیٚمٕژ ٲس، یہِ تہِ آم نبی پاک سٕنٛدِ نوٗران سۭتۍ لبنہٕ۔ یُتھ اوس حسن جناب محمد رسول اللہ۔ یِہوٚے چھُ مکچن گلین منٛز نیران، یِہوٚے چھُ مکچن گلین منٛز پھیران۔ اللہ اللہ، سارے خاتوٗن دپان، عربٕچہِ خاتوٗن، أسۍ کرو نکاح جناب محمد رسول اللہ، أسۍ کرو محمد بن عبداللہ سۭتۍ نکاح۔ مگر تاجدار علیہ الصلوۃ والسلام چھُنا کائناتُک سردار، چھُنا دُنیاہس پاک کرنہٕ آمُت، چھُنا دُنیہٕچ غلاظت دوٗر کرنہٕ آمُت، چھُنا شرک و کفر آمُت مٹاونہِ، چھُنا زندگی آمُت مۄنڈ خاتوٗنن دِنہِ۔ یِمن مۄنڈ خاتوٗنن سۭتۍ کیٛاہ اوس چلان؟ ظلم، تشدد، قتل غارت۔ عربس منٛز ییٚلہِ کٲنٛسہِ خاندار مرِ ہے، أمِس ٲسۍ ؤری وادن تھاوان أکسٕے کمرس منٛز۔ منحوس ٲس أمِس خاتوٗن یِوان وننہٕ، یہِ ٲس یِوان منحوس ماننہٕ۔ اللہ اللہ، أمِس اوس نہٕ عزتٕے وقارٕے۔ کۭژاہن جایہِ چھِ ییٚتٮ۪ن زندگی زِندَے کورِ دفن کرکھ، زِندَے درگور کرکھ۔ عربس منٛز تِم جایہِ وٕنکٮ۪ن موجود ییٚتٮ۪تھ زِندَے کورٮ۪ن دفن ٲسۍ کران۔ مگر نبی تاجدار یام کائناتس آو، جبریل امینس آو وننہٕ، جبریل، از یِم تہِ خاتوٗن بیٚیِس حسابس منٛز چھِ، تِمن دِتہٕ بشارت، آج کے دن کسی کو بیٹی نہیں بلکہ سب کو بیٹے ہوں گے۔ میانہِ ربا، کیازِ؟ دوٚپُن، از چھُ کائناتس یُن رحمتاً للعالمینس، از چھُ ودُہا رویس نبی تاجدارس یُن دُنیاہس۔ اس لیے تِمن خاتوٗنن دِژ بشارت، یِم پریگننٹ چھِ، یِم بیٚیِس حسابس منٛز چھِ، تِمن دپ، آج کے دن کسی کو بیٹی نہیں ہوگی بلکہ سب کو لڑکے ہوں گے۔ خدایا، کرکھ نا یِمن بے اولادن تہِ اولاد عطا۔ أزکہِ دۄہ کہِ پاس، أزکہِ دۄہ کہِ پاس۔ حضور علیہ السلامن ہُنٛد حسن، نبی تاجدارن ہُنٛد حسن، امہِ حسنٕچ تعریف کٔر پانہٕ ذاتِ پاکہِ حضرت۔ مگر مۄنڈ خاتوٗنن چھُ آمُت کیٛاہ دِنہِ؟ عزت۔ نفسہٕ خٲطرٕ کوٚرُن نہٕ خانٛدر، خواہشات خٲطرٕ۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، یہِ وٕنکٮ۪ن وننہٕ چھُ یِوان، چھُنہ؟ ہے، تٔمۍ کٔرۍ ٲٹھ ٲٹھ نکاح، 10 10 نکاح، 12 12 نکاح، کمہِ خٲطرٕ؟ ثابت کر کے دے دو، اگر حضور علیہ الصلوۃ والسلامن امہِ خٲطرٕ کوٚرمُت آسہِ، تیٚلہِ کرِ ہا نہٕ مۄنڈ خاتوٗن سۭتۍ۔ اَکٕے خاتوٗن چھِ تَتھ منٛز یۄس انہرِش ٲس، سۄ گٔے حضرت عائشہ صدیقہ۔ باقی آسہٕ سارے طلاق شدہ، بیوہ، یِمے آسہٕ غلام، یِمے خاتوٗن آسہٕ تَتھ منٛز۔ گۄڈٕنِچ خاتوٗن حضرت خدیجہ، أمِس ٲسۍ واریاہ نکاح، واریاہ نکاح پیغام۔